السلام علیکم۔ خٲر مقدم چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز بَناوو أسۍ دۄدال۔ اَمہِ خٲطرٕ چھِ اَسہِ یہِ مٔدیٖن ٲل اَکھ نِمٕژ۔ اَتھ کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ اَتھ کَڑو أسۍ یہِ اَکھ أنٛدرِم بیول نٮ۪بَر۔ بیٚیہِ کَرون نیٚبٕرۍ کِنۍ تہِ صاف۔ صاف کٔرِتھ تھاووکھ أسۍ یِم الگ أکِس بانَس منٛز۔ تہٕ وۄنۍ کَروس بیٚیہِ اَکہِ لَٹہِ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ أتھۍ سۭتۍ نِمو أسۍ یَپٲرۍ کِنۍ أکِس بانَس منٛز آب۔ یِم اَلہٕ ترٛاووکھ أتھۍ منٛز۔ تہٕ اَتھ دِمو کینٛژھا ٹایمَس أسۍ پاکھ، ییٖتِس ٹایمَس نہٕ یِم سافٹ گژھن۔ یِم گٔے نرم۔ یَپٲرۍ کِنۍ نِمو أسۍ دٔج اَکھ۔ اَتھ منٛز ترٛاوو أسۍ یِم اَلہٕ تہٕ کَروکھ ہینٛگ تیٖتِس ٹایمَس، ییٖتِس ٹایمَس نہٕ یِمَن سورُے آب نیرِ۔ اَمہِ دۄدالہِ باپتھ چھِ اَسہِ یَپٲرۍ کِنۍ کینٛہہ ڈرٛاے فرٛوٗٹ نِمٕتۍ۔ بیٚیہِ چھِ رُہنَس زٕ ژور پھٔلۍ نِمٕتۍ۔ یہِ رُہَن ترٛاوو أسۍ دٔگِتھ اَتھ منٛز۔ یہِ ڈرٛاے فرٛوٗٹ تھاوو أسۍ چاپ کٔرِتھ۔ سۭتی نِمو کینٛہہ نیٖلۍ مرژٕوانٛگن تہِ۔ اَتھ سۭتۍ سۭتۍ نِمو أسۍ اَکھ مین اِنگرٛیٖڈِیَنٹ، یُس زامُت دۄد چھِ۔ یہِ تہِ اوس اَسہِ تیٖتِس ٹایمَس تھوٚومُت ہینٛگ کٔرِتھ، ییٖتِس ٹایمَس نہٕ اَتھ سورُے ایٚکسٹرٛا آب درٛاو۔ اَتھ اَلہٕ ٹیسٹ بَڑاونہٕ خٲطرٕ کَرو أسۍ اَتھ منٛز نوٗن تہٕ بیٚیہِ زیُر ایڈ۔ وۄنۍ کَرو أسۍ یہِ ٲل اَصٕل پٲٹھۍ مِکس۔ یہِ دۄد ترٛاوو أتھۍ منٛز تہٕ کَرو یہِ اَلہِ سۭتۍ مِکس۔ وۄنۍ ترٛاووس یہِ چاپٕڈ ڈرٛاے فرٛوٗٹ تہِ سۭتۍ۔ بیٚیہِ ترٛاووس یِم آیٹم تہِ سۭتۍ، یِم أسۍ آلریڈی ٲسۍ تیار تھٲومٕتۍ کٔرِتھ۔ وۄنۍ کَرو یہِ سورُے پانہٕ ؤنۍ أسۍ اَصٕل پٲٹھۍ مِکس تہٕ تھاوون اوٚوَر نایٹ ٹھانٛڈ دِتھ۔ صُبحَس کیُتھ تُلو اَتھ اَلہِ أسۍ یہِ ٹھانٛڈ تھوٚد۔ تہٕ أتھۍ سۭتۍ آسہِ سٲنۍ یہِ دۄدال گٔمٕژ تیار۔ یہِ چھُ واریاہ سہل تہٕ آسان بَناوٕنۍ۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنٕنۍ راے تہٕ سٲنۍ چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو لایک، کومٮ۪نٛٹ تہٕ شیئر۔